عیسیٰ علیہ السلام۔ حتیٰ کہِ أمۍ دیُت اَتی أکسٕے دۄہَس منٛز چھُ عیسیٰ علیہ السلام، رِوایتَن منٛز چھُ آمُت، عیسیٰ علیہ السلامَن چھُ اَکی دۄہ چھِ 24,000 بٮ۪مار بٔلرٲومٕتۍ پھۄکہٕ سۭتۍ، پھۄکہٕ سۭتۍ۔ یِتھ بٮ۪مار، یِمن نہٕ علاج اوس تَمہِ وقتہٕ بَنان، تِم ٲسۍ تٔمِس سۭتۍ دوا ایجاد کرنَس کُن، یِمن دادٮ۪ن بَنہِ نا علاج، مگر بَنان اوس نہٕ۔ عیسیٰ علیہ السلامن دیُت پھۄکھٕ یوت، أمۍ بٔلرٲے أکِس رِوایتَس منٛز چھُ 24,000، بیٚیِس رِوایتَس منٛز چھُ 70,000۔ اَکے دۄہ، اَکے دۄہ۔ لوٗکھ گٔے نا أمِس کُن مٲیِل۔ دوٚپُکھ، "ہے، نہ کیٛاہ تام دٔلیٖل؟" بیٛاکھ چھو تۄہہِ پَتہٕ، یہِ اوس پَتہٕ مردن تہِ کران زِندٕ۔ کُس؟ اوس نا عیسیٰ علیہ السلام مردن کران زِندٕ؟ بیٚیہِ اوس یہِ رَبیوٗ جانور بَناوان، پَتہٕ اوس تٔمِس پھۄکھ دِوان، سُہ اوس گژھان ؤڑِتھ۔ یِم گٔے حٲران۔ ییٚلہِ عیسیٰ علیہ السلام وٕچھو أسۍ، یہِ اوس جادوٗگرن ہُنٛد زمانہٕ۔ اَتہِ ٲسۍ نہٕ فرعون سٕنٛدِس دربارس منٛز سُہ ووت، تِمو کیٛاہ کوٚر؟ تِمو ترٛٲے تِم اورٕ پنٕنۍ پتھر تہٕ تِمن بنے سرپھ۔ یِمے چھِ جادوٗ، جادوٗ چھِ بناوان سرپھ۔ موسیٰ علیہ السلامس اوس اللہ تعالیٰ ہن کوٚرمُت عصا عطا۔ ییٚلہِ عصا مبارک پتھر ترٛاوو، اَتھ اوس بنان أزدہا۔ یہِ أزدہا اوس یِمن سرپھن کھٮ۪وان۔ تۄہہِ چھُ یہِ قرآنس منٛز یہِ واقعہ۔ گوٚو، ہر کٲنٛسہِ نبیَس اوس یِوان پننِس زمانہٕ مُطابق معجزٕ عطا۔ یعنی یُس چیلنج آسان أمِس زمانہٕ کہِ طرفہٕ، اَمے حسابہٕ اوس أمِس معجزٕ یِوان عطا کرنہٕ۔ یُس یہِ سٲنِس ٹوٹھِس محبوب علیہ السلامس معجزٕ آو، نہ، سٲنِس نبیَس اوس نہٕ اَکُے معجزٕ، بلکہِ سون نبی اوس سورُے معجزَے۔ اچھا، تُہۍ کُس معجزٕ ؤنِو اَتہِ؟ اکھ معجزٕ اوس میٲنِس نبیَس، اکہِ دۄہ اوس آبہٕ قطرٕ کمٕے، نبی صٲبن کیٛاہ تٔمۍ پنُن اوٚنٛگجہِ مُبارک تپٲرۍ درٛاو تیوٗتاہ، اوٚنٛگجہِ مُبارکُک کِنۍ درٛاو تیوٗتاہ آب، سُہ چیوٚو 1500 صحابیو۔ یہِ تہِ چھُ معجزَے، چھُنہ معجزٕ؟ اصحاب الصفہ، تِم صحابی یِم أکِس تَتھ حُجرَس منٛز روزان ٲسۍ، یِم غریٖب صحابی ٲسۍ۔ تِم ٲسۍ 70 نفر۔ کۭتیٛاہ ٲسۍ؟ یہِ چھِ بُخاریَس منٛز رِوایت۔ 70 نفر ٲسۍ، 70 صحابی ٲسۍ تِم۔ اَکہِ دۄہ آو دۄدٕ پیالہٕ اکھ در خدمت محمد رسول اللہ۔ نبی صٲبن چاونٲوۍ 70 صحابی دۄدٕ پیالہٕ یَلہٕ بٔنِتھ۔ بیٚیہِ ٲسۍ تِم ترٛٮ۪ن دۄہن ہِنٛدۍ فاقے۔ کٔژَن دۄہن ہِنٛدۍ؟ اَسا دۄدٕ پیالہٕ کٔژَن پوشہِ؟ بیٚیہِ ییٚلہِ ترٛٮ۪ن دۄہن ہُنٛد فاقے آسہِ، أکِس چھا برابر؟ نہ چھُ۔ بُخاریَس منٛز چھِ رِوایت، نبی صٲبن چوٚو اکھ، کوٚرُکھ پانہٕ تہِ تناوُل، پانہٕ تہِ نوش، بیٚیہِ چاونٲوِکھ 70 صحابی، بیٚیہِ دوٚپُکھ بیٚیہِ چیٚیِو۔ مگر تِم فرماوان، اَسہِ چیوٚو یوٗتاہ، اَسہِ درٛاے اَمِچ تریش درٛاے یِمو نَمو کِنۍ۔ یہِ تہِ چھُنہ معجزَے؟ یہِ تہِ چھُنہ معجزَے؟ میٲنِس نبیَس اوس بیٛاکھ معجزٕ، اِشارٕ کوٚرُن زوٗنہِ تَتھ گٔے زیٖٹھ۔ یہِ چھُنہ معجزٕ؟ یہِ چھُ قرآنُک واقعہ تہِ۔ ہاں؟ اقتربت الساعة وانشق القمر، قیامت قریب آ گئی۔ کیٛازِ؟ زوٗنہِ گٔے زٕ حصہٕ۔ یہِ چھُ قرآنُک سورہ شریٖفٕے، اَتھ پٮ۪ٹھ نٲزِل سپدیومُت۔ گوٚو اَتھ ہیٚکہِ نہٕ کانٛہہ اِنکارٕے کٔرِتھ۔ معراج تہِ، یہِ چھُ معجزَے معجزٕ۔ اَتھ کیٛاہ وَنو؟ قرآن تہِ، یہِ تہِ چھُ معجزَے۔ نبی سُنٛد ذاتٕے چھُ معجزٕ۔ مگر یہِ وٕچھو، نبی صٲب، اگر سارنٕے نبیَن آیہِ دِنہٕ معجزٕ، تِم آیہِ دِنہٕ، خبر زمانَس منٛز گژھِ نہٕ تیُتھ کانٛہہ نفر نیرُن یُس أمِس نبی سٕنٛز کُنہِ معجزَس چیلنج کَرِ۔ سون نبی، یہِ اوس تَمہِ ساتہٕ تہِ نبی، یہِ چھُ آز تہِ نبی، چھُنہ؟ سون نبی چھُ پیغمبر آخر الزمان، بلکہِ نبی رحمت فرموو، "انا خاتم النبی لا نبی بعدی۔" بہٕ ہسا چھُس ٲخری پیغمبر، مےٚ پتہٕ چھُنہٕ کٕہٕنۍ تہِ پیغمبر۔ گوٚو وٕنکیٚن کُہُنٛد دور چلان؟ وٕنکیٚن کُہُنٛد زمانہٕ چلان؟ یہِ چھُ نبی سُنٛدُے۔ اگر وٕنکیٚن تہِ کانٛہہ ساینٹِسٹ کانٛہہ چیٖز ایجاد کرِ، اَسہِ گژھِ یقیٖن آسُن، سٲنِس نبی سُنٛد معجزٕ اوس اَمہِ کھۄتہٕ تہِ تھوٚد۔ اگر کٲنٛسہِ دوٚپ مےٚ ساینس چھُ وٕنکیٚن زیادٕ زورس پٮ۪ٹھ، نبی صٲبَس اوس نہٕ یوٗتاہ طاقت، یہِ بنیو کٲفِر۔ یہِ مۄکلیو ایٖمان نِشی۔ تِکیٛازِ اَسہِ چھُنہ ایٖمان، أکِس نبی سُنٛد معجزٕ چھُنہ آسان، یوٗت کال أمِس نبی سُنٛد دور روزان چھُ، تیوٗت کال ہیٚکہِ نہٕ کانٛہہ شخص اَتھ معجزَس سۭتۍ برابری کٔرِتھ۔ یہِ چھُنہ یقیٖن گۄڈٕ اَسہِ؟ سارنٕے چھا یقیٖن؟ اور یہِ چھُ ایٖمان تہِ۔ وۄنۍ ؤنۍ تو مےٚ، پَس خۄدا، ییٚتٮ۪ن چھِ پَران لیکھان نوجوان، تھٲیتو بُزرگ تُہۍ پنٛنِس نظرَس سۭتۍ۔ یِم چھِ پنٛنِس نظرَسٕے اَصٕل، یِم ڈَلَن نہٕ مَرنہٕ کِس دَمَس تام، اللہ تعالیٰ کٔرِنَکھ پَنٕنۍ دستگیٖری۔ مگر ہر کانٛہہ کٲم ییٚلہِ وٕچھو، سۄ چھِ چَلان جوانَس پٮ۪ٹھ۔ جوان پھیٖر نہ کٔژ جماعتَن پانَس کُن، یہِ چھُ دَپان، بَس مےٚ پھُر کٕلہٕ۔ مےٚ پھُر کٕلہٕ، بَس جوان 10 گٔے مےٚ پانَس اَنڈَر، یِم گٔے 10 گَرٕ۔ تُہۍ چھِو کَتھ فِکرِ تَران؟ مےٚ چھُنہٕ تَتھ سۭتۍ غرض تِم کیٛاہ آسہِ پالسی پَنٕنۍ، مگر اَسہِ چھُ پَنُن ایٖمان کَرُن مضبوٗط۔ ٹھیٖک چھا؟ گوٚو یہِ کَتھ روٗز اَسہِ ذہنَس منٛز، ایمان، بلکہِ ذہنٕے یوت نہٕ کینٛہہ، دِل و جانس منٛز بسٲو یہِ کتھ اَسہِ، یُس أکِس نبی سُنٛد معجزٕ چھُ آسان، سُہ چھُ آسان پوٗرٕ زمانس پٮ۪ٹھ حاوی۔ یہِ زمان یوٗت کال یِہُنٛد دور روزِ، تیوٗت کال ہیٚکہِ نہٕ أہنٛدِ دورُک کانٛہہ اُمتی اَتھ معجزس سۭتۍ مان کٔرِتھ۔ مےٚ دیٖتو جواب۔ اُمتی ووتا وٕنکٮ۪ن نبی سُنٛد ہیوٚت؟ یہِ چھا وٕنکٮ۪ن ہٮ۪کان ؤنِتھ گۄڈَے ماجہِ ہٕنٛدِس شِکمَس منٛز چھا کوٗر کِنہٕ نیٚچوٗ؟ وَنان چھا؟ وۄنۍ چھِ تَتھ پابنٛدی لٲجمٕژ گورمٮ۪نٛٹَن۔ مگر طاقت چھا وٕنکٮ۪س؟ تِم ذرایع چھا؟ تِم مِشیٖن چھا؟ اَتھ ما چھُ اِنکار؟ وۄنۍ اگر ژےٚ دوٚپُن نبیَس چھُنہٕ یہِ پَتہٕے شِکمَس منٛز چھا کوٗر کِنہٕ نیٚچوٗ، تیٚلہِ کُس گوٚو تھوٚد اَتہِ؟ تیٚلہِ چھُ مانُن ژےٚ ساینس چھُ تھوٚد۔ تیٚلہِ چھُ ساینس کٔمۍ بنوو؟ یہِ کوٚر اِنسانن ایجاد، یہِ کوٚر نبی سٕنٛدِ اُمتن ایجاد۔ نبی سُنٛد اُمت اگر خبر کوتاہ تہِ ایجادس منٛز بَڑِ، مگر نبی کھۄتہٕ بَڑِ نہٕ۔ گوٚو اگر وٕنکٮ۪ن ساینس واتہِ یَتھ مقامس، یہِ چھُ ہٮ۪کان گۄڈٕ ؤنِتھ کوٗر چھا کِنہٕ نیٚچوٗ چھُ۔ مگر بہٕ چھُس دَپان، میٲنِس نبی چھُ گۄڈَے پَتہ۔ نہ چھُ بہٕ کران اُمتی آز حق ادا کِنہٕ صرف یُس دَپان نبی چھُنہٕ پَتہٕے۔ وَن سا۔ چھا أسی کران؟ أسۍ چھِ دَپان، یہِ ساینس سا گٔے لۄکٕٹ کَتھ۔ میون نبی یا چھُ، أمِس ہا چھُ یوٗتاہ طاقت، یوٗتاہ طاقت، یہِ چھُ ساینس ہٮ۪کان یُتُے یوت ؤنِتھ۔ ساینس ہٮ۪کان یُتُے یوت ؤنِتھ، کوٗر چھا کِنہٕ نیٚچوٗ چھُ۔ مگر میون نبی چھُ ہٮ۪کان یہِ تہِ ؤنِتھ، وُنہِ چھُ بچہِ زٮ۪نَے۔ وُنہِ چھُ بچہِ، میون نبی چھُ یہِ تہِ ہٮ۪کان ؤنِتھ، یہِ چھا جنتی کِنہٕ یہِ چھُ جہنمی۔ یہِ چھُس نہٕ بہٕ وَنان پَنٕنۍ خٲلی نہٕ جذباتَن منٛز کینٛہہ، اَتھ چھُ حدیٖث۔ ییٚلہِ مروانَس مُتعلِق کیٛاہ ووٚنُن؟ ییٚلہِ مروان وَنہِ، مروان بنہِ حکم، ییٚلہِ حکمہٕ سٕنٛدسٕے، ییٚلہِ مٲلۍ سٕنٛدسٕے پُشتَس منٛز اوس، وُنہِ اوس نہٕ ماجہِ ہٕنٛدِس رحمَس منٛز تہِ آمُت، وُنہِ اوس مٲلۍ سٕنٛدسٕے پُشتَس منٛز۔ تَمہِ ساتہٕ فرموو، دوٚپنَس، ژےٚ منٛز چھُ لعنتی۔ وۄنۍ وُنہِ اوس نہٕ دَم تہِ لوٚگمُت۔ وُنہِ ٲس نہٕ حکمس تہٕ بیٚیہِ تُہنٛزِ خانٛدارنہِ درمیان نزدیٖکی گٔمژٕے۔ اولاد کتہِ اوس؟ وٕچھ سا، اولاد چھُ بنان تیٚلہِ، یِم چھِ زٕ نُطفہٕ رلان۔ کٔژ نُطفہٕ؟ مٲلۍ سُنٛد تہٕ أمِس ماجہِ ہُنٛد نُطفہٕ ییٚلہِ رلہِ، رلان کتہِ؟ أمِس ماجہِ ہٕنٛدِس رحمس منٛز۔ یہِ چھُ قرآن چھُنہ یی؟ ساینس تہِ چھُنہ یی؟ ییٚلہِ زٕ نُطفہٕ رلہِ، اتہِ چھُ بنان بچہِ۔ تُہۍ چھِو کتھ فِکرِ تران؟ وُنہِ چھُ بچہِ کٔمِس منٛز؟ مٲلۍ سٕنٛز۔ وُنہِ چھُنہٕ پننہِ خاندارنہِ ہٕنٛدِس رحمس منٛز ووتمُت۔ نبی صٲب چھُ أمِس کُن وٕچھِتھ فرماوان، ژےٚ منٛز چھُ بچہِ اکھ۔ سُہ چھُ لعنتی۔ وۄنۍ ییٚلہِ یہِ ماجہِ ہٕنٛدِس رحمس منٛز واتہِ، میٲنِس نبی چھُنہ پتہٕے پتہٕ۔ یہِ کُس علما چھُکھ ژٕ وَنان؟ یہِ ساینس کتہِ چھُ لیوٗکھمُت ژےٚ؟ یہِ چھَنہٕ گُستاخی رسول، یہِ کیٛاہ گوٚو؟ یہِ چھَنہٕ نبی سٕنٛز گُستاخی، یہِ کیٛاہ چھُ؟ مگر ماشاء اللہ، أسۍ اہل سنت والجماعت چھِ حق کران ادا۔ أسۍ چھِ دَپان، یہِ ساینس ووت اَتھ مقامس، نبی سُنٛد مقام اَمہِ کھۄتہٕ اعلیٰ چھُ۔ نبیَس چھُنہ تیٚلہِ یہِ معجزٕ تہِ کِہیٖنۍ۔ اگر یہِ آسہِ یِوان، تیٚلہِ کتہِ چھُنہٕ ژٕ وَنان خاتم النبیین چھُ محمد رسول اللہ؟ تیٚلہِ چھُو دَپان تہٕ شاید چھِ تیٚلہِ چٲنۍ تعلیٖم یِہوٚے۔ خبر برٛونٛہہ کُن ما کَرَکھ ژٕ یِہوٚے اعلان؟ ژٕ ما دَپَکھ نبی اوس تَمہِ ساتَن، آز چھُ نبی سُنٛد دور؟ نعوذ باللہ من ذالک کینٛہہ۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ نہ، سون ایمان چھُ، سون نبی چھُ خاتم النبی۔ یِتھ پٲٹھۍ تَمہِ ساتَن اوس پوٗرٕ زمانٕچ خبر، یِتھَے پٲٹھۍ چھُس وٕنکٮ۪ن تہِ پوٗرٕ زمانٕچ خبر۔ ساینس ووت وٕنکٮ۪ن یہِ زوٗنہِ پٮ۪ٹھ، زوٗنہِ پٮ۪ٹھ تہِ تھوٚو قدم۔ تھوٚو نا؟ مگر میون نبی ووت 1450 ؤری برونٛہہ کوٚت؟ زوٗنہِ تہِ ہیوٚر۔ کوٚت چلان چھُنہٕ کِہیٖنۍ۔ اگر نہٕ میون نبی آسہِ ہا، اگر نہٕ معراج کوٚرمُت آسہِ ہے، آسمان پٮ۪ٹھ کھوٚتمُت آسہِ ہے، نتہٕ اگر دیٖدار یوت مقصد آسہِ ہا نا، اللہ تعالیٰ سٕنٛز دیٖدار ہاوُن، دُنیاہَس منٛز ہیٚکہِ ہا نہٕ دیٖدار ہٲوِتھ کینٛہہ۔ ہاں، لوٗکھ زَن ہیٚکہٕ ہن خۄدا سُنٛد دیٖدار کٔرِتھ۔ اللہ تعالیٰ پایہِ ہا لُکَن نِندٕر، سارنٕے مخلوٗقن پایہِ ہا نِندٕر، دَپَس، میٛانہِ نبی، ژٕ یوت روز بیدار، بہٕ ہاوے ژےٚ پَنُن دیٖدار دُنیاہَسٕے منٛز۔ اَمہِ خٲطرٕ کیٛاہ اوس ضروٗری آسمانَن کھسُن؟ مگر راز اوس یِہوٚے۔ اللہ تعالیٰ ہن بُلوو پنُن نبی کوٚت؟ لامکان۔ کیٛازِ اے میانہِ نبی، چانہِ اُمتٕکۍ کینٛہہ نفر واتنٲے کوٚت؟ زوٗنہِ پٮ۪ٹھ۔ تِم دَپان، ہتا، تُہُنٛد نبی آو زٔمیٖن پٮ۪ٹھ، أسۍ ہا وٲتۍ کوٚت؟ مگر تَوَے واتنوو رۄبَن پنُن محبوٗب، یہِ واتنووُن آسمانو تہِ ہیوٚر۔ وحدہ لا مکاناً۔ اکھ گوٚو مکان، اکھ گوٚو مکان، مکانن پٮ۪ٹھ ہیٚکہِ وٲتِتھ اکھ انسان۔ لا مکان سُہ کیٛاہ چھُ؟ لا گوٚو نہیں، تَتہِ چھُنہٕ کِہیٖنۍ۔ تَوے ووٚنمُت لا مکان۔ تُہۍ چھِو کَتھ فِکرِ تَران؟ گوٚو یہِ چھُ اکھ تیُتھ چیلنج یُس رہتے دنیا تک قائم و دائم چھُ۔ یہِ کیٛاہ دُنیا قائم تہٕ دائم چھُ؟ ترقی اگر خبر کۭژاہ تہِ کرن، مگر یتھ مقامس پٮ۪ٹھ نبی ووت، توٚت ہیٚکہِ نہٕ ساینس وٲتِتھ۔ یِتھے پٲٹھۍ اگر وٕنکیٚن کانٛہہ شخص کُنہِ بٮ۪مارِ ہٕنٛدِ دوہُک ایجاد چھُ کران، وٕنکیٚن چھُ بڑٕ عروٗجس پٮ۪ٹھ ساینس، طِب ییٚلہِ وٕچھو أسۍ۔ وٕنکیٚن چھُ، اگر تِہنٛدِس دورس منٛز کانٛہہ کانٛہہ چیٖز اوس عروٗجس پٮ۪ٹھ، مگر وٕنکیٚن چھِ سٲری چیٖز عروٗجس پٮ۪ٹھ۔ اگر میڈیکل ساینس وٕچھو، سُہ تہِ چھُ پننہِ آیہِ سٮ۪ٹھاہ عروٗجس پٮ۪ٹھ۔ تِمن بٮ۪مارٮ۪ن تہِ ژھانٛڈ یِمو پٮ۪ٹھ علاج، یِم نہٕ باقین قومن منٛز یِم لا علاج ٲسۍ۔ ٲسیا؟ تِتھٮ۪ن تِتھٮ۪ن بٮ۪مارٮ۪ن چھُ آز علاج، میڈیکل ساینس چھُ وٕنکیٚن تتھ عروٗجس پٮ۪ٹھ۔ تِمن بٮ۪مارٮ۪ن تہِ چھُ علاج، یِم لا علاج آسہٕ باقین قومن منٛز۔ مگر اگر أکِس میڈیکل پرن وٲلِس، میڈیکل ساینسن اگر ییٖژاہ ترقی کٔر، میٲنِس نبیَس چھَنہٕ یہِ ترقی کینٛہہ۔ ہاں؟ اگر میڈیکل ساینسن ییٖژاہ ترقی کٔر، مگر میٲنِس نبیَس چھُ وٕنکیٚن تہِ یوٗتاہ طاقت، یُس علامہ بوصیری علیہ رحمہ، یُس لا علاج دیُت، أزیُک میڈیکل ساینسن دیُت قرار لا علاج، مگر أمِس چھُ آز تہِ خوابس منٛز دیٖدار دِوان محمد رسول اللہ، خوابس منٛز چھُ شفا دِوان۔ سٲری ساینس گٔے فیل اَتہِ۔ تُہۍ چھِو کَتھ فِکرِ تران؟ گوٚو وٕنکیٚن تہِ، وٕنکیٚن دورِ حاضرس منٛز، پریزنٹ دورس منٛز، پتہٕ گوٚو بدل چیٖز۔ ژےٚ تہٕ مےٚ چھَنہٕ یہِ پہنچ، اَمیُک معنی ما گوٚو نبیَس چھُنہٕ طاقت؟ مثلاً کانٛہہ شخص چھُ دَپان، سانٮ۪ن گرن منٛز چھُ وٕنکیٚنس 5 مِنٹ کے لیے ٹی وی لٔگِتھ۔ اَتھ چھِ اکھ پنٕنۍ سٹیشن آسان، ییٚتہِ پٮ۪ٹھ پروگرام چھُ ٹیلی کاسٹ گژھان، چھُنہ؟ پروگرام چھُ تَتی سٹیشن پٮ۪ٹھ ٹیلی کاسٹ گژھان، سارنٕے ٹی وی سیٹن پٮ۪ٹھ چھُ یِوان۔ مگر وارسس منٛز چھِ نفر 10، گرٕ 10، نَوَن گرن چھُ یہِ پروگرام یِوان، مگر أکِس گرس چھُنہٕ یِوان۔ مدثر صٲب چھُ صُبحس نیران، دَپان چھُ یِمن، "ہے، نہ، مےٚ نہ وٕچھُے نہٕ۔" ہُم چھِ دَپان، "ہُم نہ، نہ، اَسہِ آو راتھ فلٲنۍ پروگرام وٕچھ اَسہِ۔" یہِ چھُ دَپان، "نہ، مےٚ نہ وٕچھُے نہٕ۔ نہ، مےٚ نہ وٕچھُے نہٕ۔" یہِ چھُ دَپان، "نہ، ہے، نہ، یہِ چھِنہٕ کَتھٕے، تُہۍ چھِو اَپُز وَنان۔" ہُم چھِ قسم ہاوان تہٕ ہسا وٕچھ۔ وۄنۍ وَن تہٕ مےٚ، یہِ چھا سٹیشنس خرٲبی کِنہٕ سٹیجس خرٲبی؟ یہِ چھِ أہٕنٛدِس ٹی ویَس خرٲبی۔ اگر نَو نفر دَپان چھِ، اَسہِ وٕچھ یہِ پروگرام، ٹیلی کاسٹ چھُ پروگرام گوٚمُت، ٹیلی کاسٹ چھُ پروگرام گوٚمُت۔ اگر وارسس منٛز 10 نفر، 10 گرٕ چھِ، 10 گرن چھُ ٹی وی، نَوَو چھُ وٕچھمُت، مگر أکۍ چھُنہٕ وٕچھمُت، یہِ چھُ لاگان جہل کرُن، دَپان چھُ، نہ، بہٕ چھُس صحیح، تُہۍ چھِو غلط۔ ہُتہِ چھُ پروگرام تہِ ٹیلی کاسٹ گوٚمُت، آز چھِ یِہے کتھا گٔمٕژ۔ سون سٹیشن چھُ، دیٖدارُک سٹیشن چھُ مدیٖنس منٛز۔ دیٖدار دِنہٕ وول کُس چھُ؟ محمد۔ عاشق چھِ روزان مُختٔلِف جاین۔ اور ییٚمِس پہنچ چھِ، سُہ چھُ نبی سُنٛد دیٖدار کران۔ اکھ نفر چھُ دَپان، نہ، کَتہِ چھُ؟ اَتہِ کِہیٖنۍ چھُنہٕ۔ ہتا ژےٚ پَزی پننِس ٲیٖنَس نظر دِنۍ۔ ژےٚ چھُے پَنُن ٹی وی خراب۔ یَتھ نہٕ سکریٖنَس پٮ۪ٹھ نبی سُنٛد دیٖدار یِوان چھُ۔ اگر یِم نفر دَپان، اَسہِ وٕچھ، دیکھنے والے دیکھتے ہیں، لیکن اکھ نفر چھُ کران جہل۔ لہذا ژےٚ پَزی پَنُن جہل بنٛد کَرُن۔ ژےٚ پَزی پننِس ٲیٖنَس نظر دِنۍ، نہ، مےٚ ما چھِ خرٲبی؟ ہُتہِ چھُ ٹیلی کاسٹ گژھان، ہُتہِ چھُ نیران، ہُتہِ چھُ دیٖدار نیران، ہُتہِ چھُ نبی دَپان، یُس مےٚ ژھاران چھُ، تٔمِس چھُس بہٕ دیٖدار دِوان۔ مگر ییٚتہِ چھُ کٔشیٖرِ منٛز اکھ نفر کران دعویٰ، نہ، بہٕ نَے وٕچھٲنی۔ ہے نہ وٕچھن والیا، ژےٚ پَزی پننِس ٲیٖنَس نظر۔ یِہے کتھا چھِ آز۔ اصل بوٚڑ چیٖز چھُ یی، نبی سٕنٛدِس دربارس تام چھُ قرب حٲصِل۔ توے ییٚلہِ دۄن نفرن چھِ لڑٲے گژھان، دۄن نفرن ییٚلہِ لڑٲے گژھان چھِ، اکھ تہِ چھُ آسان بُخاری پرن وول، بیٛاکھ تہِ بُخاری پرن وول، مگر یُس عاشق چھُنہ آسان، یہِ چھُنہٕ لڑٲے ژُوان۔ یہِ چھُ دپان یِوان، وا، ژٕ تہِ حض چھُکھ بے خبر، یہِ تہِ بے خبر۔ یِم کِتاب کٔرۍتو بنٛد، تُہۍ پٔرۍتو سُہ وظیٖفہٕ، ییٚمہِ سۭتۍ نبی سُنٛد دیٖدار تہِ حٲصِل، تۄہہِ گژھن سارے لڑایہِ ختم۔ مثلاً، قرآنُک واقعہ وَنہٕ بہٕ تۄہہِ۔ ییٚمہِ ساتہٕ زلیخا گٔے فدا کٔمِس پٮ۪ٹھ؟ یوسف علیہ السلامس پٮ۪ٹھ۔ یہِ چھُ مےٚ قرآنُک واقعہ۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ اَمہِ پتہٕ گوٚو ڈنڈوٗر لوٚگ سٲرسٕے گامس، سٲرسٕے شہرس۔ دوٚپُکھ، "ہتا کۄسا زلیخا، بادشاہ سٕنٛز خانٛدارِنۍ؟ سۄ کۄس؟ سۄ گٔے فدا أکِس نوکرس پٮ۪ٹھ۔" تِمن ما پتہ نوکر کُس چھُ؟ تُہۍ چھِوا یُکنُے ییٚتی سٲری؟ تِمن ما پتہ نوکر کُس چھُ؟ نوکر کُس چھُ اَتہِ بظٲہِر؟ سیدنا یوسف علیہ السلام۔ تِمو ما حُسن وٕچھِو تُہۍ؟ زلیخا ییٚلہِ حُسن وٕچھ، یہِ گٔے لُکن منٛز گٔے ڈنڈوٗر، دوٚپُکھ، "نہ، بادشاہ باے، یہِ گٔے أکِس غۄلامس پٮ۪ٹھ فدا، یہِ کۄس بادشاہ باے چھِ؟" یہِ چھِ اَکہِ دۄہ اَکہِ گلی کِنۍ نیران، أمۍ بوٗز یِم کَتھٕ۔ یہِ چھِ پردس منٛز، أمۍ بوٗز یِم کَتھٕ۔ أمِس لوٚگ دِلس۔ دوٚپُن، "واے، بہٕ گٔیَس پٔزۍ پٲٹھۍ یوسف علیہ السلام سۭتۍ، مگر مےٚ وُچھ تِہُنٛد حُسن۔ کاش یِم تہِ وٕچھان میون حُسن، یِمن ترِ ہے پانے فِکرِ، سُہ کۄس ہستی چھِ۔" یہِ چھُ وَنان غلام، غلام، مگر مےٚ چھُنہٕ مطلب، بہٕ چھُس غلام۔ دَپان یہِ گوٚو أکِس شیخ ابو طالب مکی علیہ رحمہ چھُ لیکھان قوت القلوبس اندر، دَپان یہِ گٔے أکِس جنگلس کُن اَکہِ دۄہ، مگر غمس منٛز چھِ، مطلب، یِم تانہٕ چھِ مےٚ سٲنۍ دِلس، یِم کیٛاہ چھِ یِم تانہٕ مےٚ دِوان؟ فرماوان، یہِ گوٚو أکِس جنگلس کُن، أمِس سمکھیو اکھ بُزرگ اکھ اَتہِ، موٚٹ اکھ سمکھیوس، دوٚپُس، "ہے زلیخا، ژٕ کیٛازِ وَدان؟ ژٕ کیٛازِ پریشان؟" دوٚپُس، "بہٕ چھَس پریشان اَمہِ موٗجوٗب، مےٚ چھِنہٕ لُکھ دِوان پامہٕ، ژٕ گٔیَکھ غۄلامَس پٮ۪ٹھ فدا۔" دوٚپنَس، "اَدٕ اَتھ چھُنہٕ وَدُن علاج، اگر ژےٚ یِوان لاگنہٕ جواب دیُن، یِم مےٚ سیوٚد وَنٕنۍ، یِمَن چھُنہٕ پَتہٕے، یِمَن چھُ وٕچھمُتُے یوسف علیہ السلام۔" دوٚپُس، "تیٚلہِ کیٛاہ کَرٕ؟" دوٚپنَس، "یِمَن تہِ ہاو تہٕ تی یہِ ژےٚ وٕچھُتھ۔" کٔرِو سبحان اللہ۔ یِمَن تہِ ہاو تی یہِ ژےٚ وٕچھُتھ، یِمَن تَرِ ہا پانَے فِکرِ، یہِ یوسف چھا غۄلام کِنہٕ یہِ کیٛاہ چھُ۔ پَتہٕ چھُ لیکھان قرآن، اَمہِ پَتہٕ آیہِ یہِ زلیخا، أمۍ کٔر یِمَن خاتوٗنَن دعوت۔ تۄہہِ چھُو سورہ یوسف پوٚرمُت، بوٗزمُت تہِ آسہِ۔ أمۍ کٔر یِمَن دعوت۔ ییٚلہِ دعوت کٔر، یہِ چھُ قرآن منٛز لیکھان، دعوت، أمۍ دیُت یِمَن اَکھ اَکھ مٮ۪وٕ پلیٹَس منٛز۔ دیُتنَکھ نا؟ اَکھ اَکھ مٮ۪وٕ، بیٚیہِ کیٛاہ دیُتنَکھ؟ شرٛاپٕچ۔ دوٚپنَس، "رٔٹِو کھیٚیِو۔" یِمَن ما وَنہِ اَصلی راز کیٛاہ چھُ؟ أمۍ کٔر یِمَن دعوت۔ یِمَن کیٛاہ چھُ کَرُن؟ یِمَن چھِ مٮ۪وٕ ژَٹٕنۍ۔ یِمو لٲگۍ مٮ۪وٕ ژَٹٕنۍ۔ مگر أمۍ یوسف علیہ السلام دوٚپنَس، "بہٕ مانہٕ سورُے چون، مگر اَکھ رَژھ چھےٚ میٛٲنۍ مانٕنۍ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، یوسف علیہ السلامس اوس پننِس چہرٕ مبارکس پٮ۪ٹھ نقاب آسان، حُسن اوس نہٕ، حُسن یوسف چھُنہ یِوان مثال دِنہٕ۔ فرمانس، مےٚ وُچھ یہِ چون حُسن، بہٕ گٔیَس ژےٚ پٮ۪ٹھ دیوان، مگر اکھ عرضی بوز تہٕ میٲنۍ، اکھ جلوٕ ہاو تہٕ یتھ کمرس منٛز، مگر پردٕ تُل تھوٚد پننِس بٕتھِس۔ دوٚپُس، اتھ منٛز کیٛاہ مقصد؟ دوٚپنس، یہِ چھِ مےٚ ٲخری خواہش، مےٚ یِہوٚے۔ پتہٕ تہِ کرکھ نہٕ ژٕ تنگ، ٲخری خواہش مےٚ یِہوٚے۔ یوسف علیہ السلامن، چوٗنٛکہِ یِمو کٔر یہِ عرضی یِہٕنٛز قبوٗل۔ یُتھُے ہُمو مٮ۪وٕ لٲگۍ ژَٹٕنۍ، تامَتھ ژاو کُس؟ یُتھ، مگر أمۍ تُل پننِس بٕتھِ، پننِس رویہِ پاکَس تُلُن پردٕ تھوٚد۔ یہِ چھُ قرآن تہِ لیکھان، ییٚلہِ زِژھ تۄہہِ، ییٚلہِ ہُمو یُس حُسنِ یوسف، تِمن ٲسۍ مٮ۪وٕ ژَٹٕنۍ، تِمو ژٔٹۍ پنٕنۍ اَتھٕ۔ کٔرِو سبحان اللہ۔ یہِ چھُ قرآن، یہِ ما چھُ دٔلیٖل وۄنۍ، یہِ چھُ قرآن لیکھان۔ تِمن اوس مٮ۪وٕ ژَٹٕنۍ، تِمو کیٛاہ ژٔٹۍ؟ اَتھٕ۔ دوٚپُن، ہا، یہِ کَتہِ چھُ اِنسان؟ یہِ چھُ فرشتہٕ، یہِ کَمو ووٚن؟ ہُمو، یِم اوٚتام پامہٕ چھِ دِوان زلیخاہَس، ہَتا ژٕ گٔیَکھ کٔمِس پٮ۪ٹھ دیوان؟ یِمن ژٔج کرٛٮ۪کھ، دوٚپُکھ، یہِ کَتہِ چھُ اِنسان؟ یہِ کَتہِ چھُ بشر؟ یہِ چھُ فرشتہٕ۔ زلیخا وۄژٕکھ دَپان، یہِ چھُنہٕ فرشتہٕ، یہِ چھُ سُے غلام، ییٚمِس پٮ۪ٹھ بہٕ فدا چھَس گٔمٕژ۔ دَپان، سارے پامہٕ دِنہِ گٔے بنٛد۔ تِمن ییٚلہِ اَتھٕ ژھٕنۍ، تِمو دوٚپ، شیٹھو ژٔٹۍ پانَس اَتھٕ، کُس حُسن وٕچھِتھ؟ یوسف علیہ السلام حُسن، اَتھ زلیخاہَس کُس خطا چھُ؟ أمۍ ییٚلہِ حُسنِ یوسف وٕچھ، یہِ گٔے أتھۍ پٮ۪ٹھ فدا۔ گوٚو تَوَے، اگر کانٛہہ اورٕ سوال کرِ، سوالس چھُنہٕ أمِس، أمِس چھُنہٕ یہِ جواب اصلی۔ ہاں، أسۍ چھِ وۄنۍ جواب دِوان، مگر تَمہِ پَتہٕ چھِ سوٗنٛچان، مانان چھا؟ اَتھ چھُنہٕ یہِ جواب۔ اکھ کرِ اورٕ، بیٛاکھ دی یورٕ رِپلاے، اکھ دی اورٕ رِپلاے، بیٛاکھ دی یورٕ۔ یِم جھگڑٕ چھِنہٕ اَمہِ سۭتۍ ختم گژھان، جھگڑٕ اگرے ختم گژھان چھِ، جھگڑٕ چھِ ختم گژھان صرف اَکے کَتھِ سۭتۍ۔ یہِ گژھِ وٕچھن وول گژھِ آسُن عاشق۔ وٕچھن وول گژھِ آسُن، أمِس گژھِ یوٗتاہ قُرب آسُن نبی سُنٛد حٲصِل گوٚمُت۔ یہِ گژھِ أمِس دَپُن، وَلہ بایا، ژٕ اگر اِنکار چھُکھ کران نبی صٲبنہِ حیٲتی، وَلہٕ مےٚ چھُ یوٗتاہ طاقت، بہٕ ہٮ۪کَے ژےٚ ہٲوِتھ نبی سُنٛد حیٲتی کِتھ پٲٹھۍ چھِ۔ یِتھ پٲٹھۍ مےٚ ہُمۍ ہٲو، تٔمۍ دِژ نہٕ تِمن دٔلیٖل، تٔمۍ دوٚپ مےٚ، بہٕ گٔیَس پٔزۍ پٲٹھۍ فدا یوسف پٮ۪ٹھ۔ تُہۍ تٔمِس تھاو اَکہِ لَٹہِ سمجھ یوسف کیٛاہ چھُ۔ تۄہہِ تَرِ پانَے فِکرِ۔ گوٚو یہِ چھُ قُرب، یہِ ہیٚکہِ سُہ کٔرِتھ، ییٚمِس یوٗتاہ مقام حٲصِل، ییٚمِس یوٗتاہ قرب حٲصِل آسہِ۔ اور یُس یہِ معراجٕچ راتھ چھِ، أکِس أکِس واقعہس تل چھُ اَسہِ قرب فِکرِ تران۔ یعنی اکھ اکھ قدم چھُ، اکھ اکھ قدم ناو چھُ نبی تُلان، اکھ اکھ قرب چھُ حٲصِل گژھان، ہزار اکھ قرب چھُ حٲصِل گژھان۔ ییٚمہِ ساتہٕ براقن، ییٚمہِ ساتہٕ نبی رحمتن عرض کرناو، تسلا دِناو، مگر مےٚ لٲج براقن شوخی کرٕنۍ، مےٚ لٲج براقن سُستی کرٕنۍ۔ براقس آو ونُن، دوٚپُس، ہے براق، ژےٚ چھے نہٕ پتہ، ژٕ ژورُکھ 40,000 براقو منٛز اکھ براق۔ یوٚت وٲتِتھ چھُکھ ژٕ لاگان یہِ سُستی کرٕنۍ۔ ژےٚ چھے نہٕ پتہ ژےٚ پٮ۪ٹھ کُس چھُ سوار گژھن وول۔ دوٚپُن، توے تہِ چھُس بہٕ سُستی کران۔ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ بوٗز وُنۍ وُنۍ وعدٕ۔ رۄبن دیُت وعدٕ پننِس محبوب علیہ السلامس، بہٕ حض کرتھ ژٕ اُمت کِس معاملس منٛز خۄش۔ مگر مےٚ چھِ عرضی، یِتھ پٲٹھۍ بہٕ آز خۄدایَن ژورُس 40,000 براقو منٛز اکھ براق، مےٚ پٮ۪ٹھ گژھِ سوار محمد رسول اللہ۔ بہٕ گوٚژھُس قیامتُک دۄہ آسُن سُہ براق، ییٚمِس پٮ۪ٹھ نبی سٕنٛز اُمت سوار گژھِ۔ مگر یہِ مقام میل اَسہِ اُمتس، مگر کٕہٕنٛدِ وسیٖلہٕ؟ بوسیٖلَے محمد رسول اللہ۔ کیٛازِ براقس چھِ پتہ، نبی رسول چھِ کران پننِس اُمتس سۭتۍ حد کھۄتہٕ زیادٕ محبت۔ تیوٗتاہ محبت، اگر 70 ماجن ہُنٛد محبت رلاوو، أکِس ماجہِ ہُنٛد محبت کوٗتاہ چھُ آسان؟ مطلب، اگر اکھ اولاد بُتھ پھِر بنہِ پننہِ ماجہِ، تَمہِ پتہٕ اگر أمِس اولادس کوٚنٛڈ اَژِ، موج چھَنہٕ کران برداشت۔ یہِ چھِ ماجہِ ہٕنٛز شفقت۔ مگر یِمن یِہوٚے شفقت 70 ماجن ہٕنٛز رلاوو، یہِ کِژھ شفقت بنہِ؟ فرمان، اَمہِ کھۄتہٕ تہِ زیادٕ محبت چھُ کران رسول صلی اللہ علیہ وسلم پننِس اُمتیَس سۭتۍ۔ اکھ موج یوٗتاہ کران چھِ، پتہٕ ییٚلہِ 70 ماجن ہٕنٛز شفقت رلاوو، تَمہِ کھۄتہٕ زیادٕ تہِ چھُ کران محبت نبی صٲب کٔمِس سۭتۍ؟ بیٚیہِ کٔمِس اُمتیَس سۭتۍ؟ یا یُس زیادٕ نماز گُزار آسہِ؟ نہ، نہ، نہ۔ تِکیٛازِ نبی صٲبٕنۍ شفاعتُک چھُ ہر کانٛہہ طلبگار۔ بہٕ وَنہٕ نہٕ یہِ کَتھ، بہٕ وَنو اَکھ کَتھ، ہمیشہِ تھٲیزیو یہِ کَتھ یاد۔ اگر کانٛہہ ییٚتہِ خبر کوٗتاہ عٲبِد زٲہِد تہِ آسہِ نا، پَتہٕ دَپہِ، مےٚ چھَنہٕ شاید نبی صٲبنہِ شفاعتٕچ ضوٚرَتھ کینٛہہ، نہ، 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 یہِ چھُ غلط۔ نبیَس کُن چھِ سٲری تَتہِ محتاج۔ نبیَس وَرٲے اَژَن نہٕ جنتَس۔ نہ، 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 یہِ چھُ اَٹل فٲصلہٕ۔ مگر وۄنۍ یُس خصوٗصی شفاعت نبی صٲبن تھوٚومُت چھُ، فرمووُکھ، "شفاعتی لأہل الکبائر من اُمتی۔" فرمووُکھ، یُس یہِ خصوٗصی شفاعت چھُ، سُہ چھُ میانٮ۪ن اُمت کٮ۪ن بڑٮ۪ن گُناہ گارن ہٕنٛدِ خٲطرٕ، یِمن نہٕ کانٛہہ سایہِ آسہِ، یِمن نہٕ کانٛہہ مۄکلن پایا آسہِ، تِمن مۄکلاوِ محمد رسول اللہ۔ یہِ چھُ فضل رۄب سُنٛد، مگر اَتھ سۭتۍ سۭتۍ چھُ عملہِ کُن تہِ زیادٕ پہم زور۔ وۄنۍ سا بہٕ وَنہٕ تۄہہِ اَکھ کَتھ۔ اکھ مول چھُ، یہِ چھُ اُستاد کُنہِ سکوٗلس منٛز۔ اکھ مول، یہِ چھُ اُستاد کُنہِ سکوٗلس منٛز۔ یہِ چھا کران پسنٛد میون بچہٕ گوٚژھ دَکہٕ باز گژھُن؟ کرِ پسنٛد؟ ہمیشہِ چھِ أمِس آسان پننہِ جایہِ چاہت، میون بچہٕ گوٚژھ ٹاپر یُن سکوٗلس منٛز۔ أمِس چھُ روزان سٹاپس منٛز تہِ عزت، اُستادن منٛز روزان عزت۔ ہے، اَسہِ گوٚو فلٲنۍ اُستاد سُنٛد بچہٕ، یہِ چھُ ٹاپر۔ اگر أمِس پیوٚو دَکہٕ دیُن، دَکہٕ پاس کرُن، دَکہٕ پاس گژھِ، کیٛازِ اُستادے پنُن مول چھُس اَتہِ۔ مگر یہِ چھُنہٕ عزت، یہِ چھُنہٕ أہٕنٛدِ خٲطرٕ عزت کینٛہہ۔ یِتھَے پٲٹھۍ چھُ دراصل سون نبی چھُ یژھان میٲنۍ اُمتی گژھن آسٕنۍ کامیاب۔ یِمن گژھِ نہٕ آسٕنۍ، مدتہٕ چھِ پرٛٮ۪تھ نبی سٕنٛز ضروٗرت۔ بہٕ وَنہٕ نہٕ، ثواب کٔرِتھ تہِ گژھِ نبی سُنٛد مدد شاملِ حال آسُن، تَمہِ وَرٲے مۄکلہِ نہٕ کٕہٕنۍ تہِ اَتہِ۔ مگر توتہِ گژھِ کم از کم کُنہِ مقامس پٮ۪ٹھ یہِ اُمتی کھڑا۔ یہِ گژھِ نہٕ تیُتھ آسُن کینٛہہ، یہِ گژھِ نہٕ تیُتھ آسُن کینٛہہ کہِ میٲنِس نبیَس گژھِ سرِ مبارک پتہٕ اَتٮ۪ن بۄن۔ ہاں؟ مطلب، یَپٲرۍ چھِ أسۍ وَنان نبی، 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 نبی۔ مگر یُس نبی، نبی کرن وول، یہِ گژھِ آسُن باکردار تہِ۔ یہِ گژھِ آسُن باحیا تہِ۔ اَتہِ ییٚلہِ أمِس اُمتی سٕنٛز دفتر کھولنہٕ یِیہِ، اَتہِ آسہِ حیادٲری۔ أمِس کورِ ہُنٛد دفتر کھولنہٕ یِیہِ، اَتہِ آسہِ حیا، أمۍ آسہِ حیا تہٕ پردٕ کوٚرمُت۔ اَمہِ سۭتۍ گژھِ خۄش سون نبی۔ مۄکلاوِ گۄناہ گارس نبی، تَتھ چھُنہٕ اِنکار۔ مگر اَسہِ چھِ کَرٕنۍ تِژھ کوٗشِش، سون نبی گوٚژھ اَسہِ وٕچھِتھ خۄش گژھُن۔ دَپُن گوٚژھ پٔزۍ پٲٹھۍ تُجی ژےٚ میٛانٮ۪ن ارشادن پٮ۪ٹھ پَکُن۔ پٔزۍ پٲٹھۍ تُجی ژےٚ میٛٲنِس فرمانس قدر۔ اَسہِ چھُ تیُتھ بَنُن۔ ورنہ پاس چھُ اَسہِ گژھُن انشاءاللہ، تَتھ چھُنہٕ اِنکار۔ یُس ٲخرس پٮ۪ٹھ نبی صٲبن حدیث اوس نا، تٔمۍ صحابن پٮ۪ٹھ بیان کوٚر، دوٚپُن، بہٕ کرٕ ہا نہٕ یہِ حدیث بیان۔ مگر بہٕ چھُس کران اَمہِ موٗجوٗب یہِ بیان، تاکہِ مےٚ گوٚژھ نہٕ قیامتُک دۄہ نبی وَنُن، ژےٚ کیٛازِ ووٚنُتھ نہٕ یہِ حدیث اُمتس تام کیٛازِ واتنووُتھ نہٕ یہِ حدیث؟ سُہ حدیث چھُوا پتہ کیٛاہ اوس؟ سُہ اوس یِہوٚے حدیث۔ مگر سُہ حدیث پزِ صحابی کرُن تَمہِ ساتہٕ بیان، ییٚمہِ ساتہٕ أمِس ٲخری ٹایم واتان چھُ۔ دوٚپُن، بہٕ وَنو کَتھ اَکھ، مےٚ ہا دیُت سورُے تۄہہِ یہِ کینٛژھا مےٚ بوٗز از زبانِ محمدُن، مگر اَکھ کَتھ ؤنۍمو نہٕ، وۄنۍ وَنو نہٕ بہٕ تۄہہِ کینٛہہ، مگر خۄدا مہ رٔٹِم أتھۍ پٮ۪ٹھ۔ تِکیٛازِ اَسہِ چھُ آمُت وَننہٕ، یہِ کینٛژھا بوٗزِو نبیَس نِش، تہِ واتنٲیزیو اُمتَس تام۔ فرموس کیٛاہ؟ دوٚپُن، ٲخری کَتھا یۄس مےٚ پننہِ جایہِ پننِس سیٖنَس منٛز راز چھِ تھٲومٕژ، بہٕ وَنو سۄ کَتھ تہِ۔ دوٚپُس کیٛاہ؟ دوٚپُن، نبی رحمتن فرموو، ییٚمۍ اَکہِ لَٹہِ پوٚر لا الہ الا اللہ محمد رسول اللہ، سُہ ہا گژھِ جنتَس منٛز دٲخٕل۔ یہِ چھُ رۄب سُنٛد فضل۔ یہِ چھُ فرمانِ محمد رسول اللہ۔ یہِ چھُ صحیح حدیث۔ مگر مےٚ ووٚن گۄڈَے تہِ کَتھ۔ پَتہٕ چَمو ہُپٲرۍ چرس، ہُپٲرۍ چیٚیہِ کانٛہہ شراب، ہُپٲرۍ کَرِ تِژھ حرکت، ییٚمہِ سۭتۍ ناراض گژھِ محمد رسول اللہ۔ أسۍ چھِ حیاتِ نبی قٲیِل۔ اَسہِ چھُ یقیٖن تھاوُن، اَسہِ چھُ مسجد منٛز تہِ نبی وٕچھان، اَسہِ چھُ گَرَس منٛز تہِ نبی وٕچھان، اَسہِ چھُ، اگر اللہ تعالیٰ رٔچھِن کٲنٛسہِ شخص کانٛہہ بُرٕ حرکت کَرِ، اَمہِ ساتہٕ تہِ چھُ نبی۔ تَوَے ییٚلہِ ژٕ پٔزۍ پٲٹھۍ دَپَکھ، نبی چھُ مےٚ وٕچھان، پَتہٕ دِلَس منٛز بیٚہناوَکھ ژٕ کَتھ، اَمہِ پَتہٕ گژھِ ژےٚ برداش، نبی چھُ اَکہِ سایڈٕ وٕچھان، بیٚیہِ سایڈٕ چھُکھ ژٕ شرابَتھ ہٮ۪تھ۔ ہاں؟ مطلب، یہِ کوتاہ گژھِ اِنسانَس احساس گژھُن پننہِ جایہِ؟ یِہوٚے حِس تھاو ژٕ، یِہوٚے احساس بیٚہناو ژٕ پننِس دٮ۪ماغَس اندر۔ ییٚمہِ ساتہٕ تہِ کُنہِ غلطی نزدیٖک گژھکھ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ اَتٮ۪ن کر ژٕ یُتُے یوت خیال، دَپ، مےٚ چھُ نبی وٕچھان، بس۔ مطلب، أسۍ چھِ کران، اگر کانٛہہ شخص شراب چٮ۪وان آسہِ، اللہ تعالیٰ رٔچھِن تَمہِ نِش، ہدایت کٔرِن اللہ تعالیٰ سارنٕے۔ مثال دِمہٕ بہٕ، اگر کانٛہہ شخص شراب آسہِ چٮ۪وان یا چرس آسہِ چٮ۪وان، مٲلِس تہِ چیٚیا، اگر خبر کوتاہ بے حیا تہِ آسہِ، مگر مٲلِس تہِ چیٚیہِ نہٕ، توتہِ گژھٮ۪س حیا۔ مگر وۄنۍ اگر ژٕ یہِ یقیٖن تھاوَکھ، یا چھُے ژےٚ یقیٖن کہِ نبی چھُنہٕ حیات، تَوَے چھُکھ ژٕ یہِ کٲم کران، یہِ بُرٕ کٲم۔ نَتہٕ اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ دَپان، میون نبی چھُ حیاتاً نبی، تیٚلہِ چھُے ژےٚ نبی وٕچھان برابر اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ چھُے وٕچھان۔ یِتھ پٲٹھۍ پَنُن مول ہیٚکہِ وٕچھِتھ، تِتھ پٲٹھۍ تہِ چھُ نبی وٕچھان۔ اگر ہُہ یقیٖن ژٕ پٔزۍ پٲٹھۍ تھاوَکھ، یقیٖن محکم یَتھ وَنو أسۍ، تیٚلہِ گژھکھ نہٕ ژٕ شراب بوتلہٕ خٲطرٕ اَتھَس منٛز رَٹنہٕ خٲطرٕ تیار، یا کانٛہہ بے حیٲیی کرنہٕ خٲطرٕ گژھکھ نہٕ تیار۔ گوٚو، بوٚڑ چیٖز چھُ یقیٖن بیٚہناوُن کَتھ منٛز۔ أسۍ یُس دعویٰ چھِ کران، أسۍ یُس پننہِ جایہِ دعویٰ چھُ، سون نبی چھُ تِتھے پٲٹھۍ وٕچھان، ہتا چھُ تِم پننِسٕے روضے پاکس منٛز، یُس مےٚ پٔتمہِ لٹہِ تۄہہِ عرض کوٚر، اہل سنت والجماعتُک چھُنہٕ قطعی عقیٖدٕ کہِ اَسہِ چھُ نبی سۭتۍ سۭتۍ، نہ، نہ، نہ۔ نبی چھُ پننِسٕے روضے پاکس منٛز، مگر وٕچھان چھُ کائناتس تِتھ پٲٹھۍ، اگر بہٕ پننِس منٛزس تھاوٕ آسٕرۍ دان، اتھ منٛز سٲرسٕے نظر، یِتھے پٲٹھۍ چھُ وٕچھان کائناتس محمد رسول اللہ۔ وۄنۍ نہٕ کائناتسٕے یوت کینٛہہ، تحت الثریٰ، زٔمیٖنَس تَل تہِ چھُ نبی صٲب یِتھَے پٲٹھۍ وٕچھان۔ وۄنۍ نہٕ زٔمیٖن تَلٕے یوت کینٛہہ، آسمان تام چھُ نبی صٲب یِتھَے پٲٹھۍ وٕچھان، یِتھ پٲٹھۍ أسۍ اگر پھل پھوٚل پنٛنِس اَتھَس منٛز تھاوو۔ یہِ چھُ حیات النبی عقیٖدٕ۔ مگر ییٚمہِ ساتہٕ اَکھ شخص بُرٲیی کرنہٕ خٲطرٕ آمادٕ چھُ گژھان، یا چھُنہٕ سُہ یقیٖن کہِ مےٚ چھُ نبی وٕچھان، تَوَے چھُ گژھان اَمہِ خٲطرٕ تیار۔ تہٕ بہرحال میٛانیو عزیٖزو، بیٛاکھ یۄس وجہ، سُہ دَپان، بہٕ کَرٕ ہا خدمت، بہٕ تارٕ ہاکھ اَکہِ بَٹھِ پٮ۪ٹھ بیٚکِس بٔٹھِس کَم۔ نبی صٲبٕنۍ اُمتی، اَمہِ سۭتۍ گژھن خۄش محمد رسول اللہ۔ یہِ چھُ مقام، یہِ چھُ فلسفہٕ اَمہِ معراجُک۔ پٔکۍ تو برونٛہہ پَہمَتھ۔ ییٚلہِ وۄنۍ بُراقَس پٮ۪ٹھ سوار چھِ گژھان محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ یِم معاملات وۄنۍ طے گٔے، اَمہِ پَتہٕ ییٚلہِ سوار چھِ گژھان۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم، فرماوان، "رأیت موسیٰ فی قبری وہو قائم یصلی۔" یہِ بہٕ وَنہٕ تۄہہِ تِم تِم احادیث، تِم تِم واقعات، یِم باضٲبطہٕ سنداً صحیح چھِ، یعنی بخاری مسلمٕچ روایت چھےٚ۔ نبی پاکو فرموو، ییٚلہِ أسۍ برونٛہہ پَہَن پٔکۍ بُراق پٮ۪ٹھ، بُراقَس پٮ۪ٹھٕے چھِ، برونٛہہ پَہَن وٲتۍ، أسۍ ہا وٲتۍ کوٚت؟ أکِس جایہِ وٲتۍ، اَتٮ۪ن چھِ موسیٰ علیہ السلام سٕنٛز قبر، قبرِ شریٖف۔ رأیت موسیٰ، اَسہِ ہسا وُچھ موسیٰ فی قبری، کَتھ منٛز؟ قبرِ منٛز، وہو، سُہ ہسا اوس قائم، سُہ اوس کھڑا، مگر یصلی، سُہ اوس پران صلات۔ صلاتَس ووٚن مےٚ تۄہہِ پٔتمہِ لَٹہِ تہِ معنی، مطلب پٔتمہِ ؤریہِ تہِ ووٚن مےٚ اَکہِ دۄہ تۄہہِ معنی اَتھ۔ صلاتَس چھِ واریاہ معنی۔ صلات گوٚو دُعا تہِ، صلات گوٚو نٮ۪ماز تہِ، صلات گوٚو درود تہِ۔ صلات گوٚو درود تہِ۔ لہذا ییٚلہِ وٕچھو أسۍ، اَتھ چھُ واریاہو مترجمینو کوٚرمُت ترجمہٕ یی کہِ اَمہِ ساتہٕ اوس موسیٰ علیہ السلام کھڑا نٮ۪ماز پران کَتہِ؟ قبرِ منٛز۔ مگر صلاتس ییٚلہِ واریاہ معنی چھِ، اگر صلاتس درود و سلام تہِ چھُ معنی نیران، تیٚلہِ کیٛازِ ہٮ۪کو نہٕ یہِ معنی تہِ یژھتھ کٔرِتھ؟ اَمہِ ساتہٕ اوس کھڑا موسیٰ علیہ السلام قبرِ شریٖفس اندر درود و سلام پران۔ أمِس تہِ ٲس شیٚش وٲژمٕژ، یپٲرۍ چھُ تشریٖف انن وول محمد، یہِ اوس توے کھڑا گوٚمُت صلات پران کٔمِس پٮ۪ٹھ؟ چلو وۄنۍ ژٕ صلات درود مان تہٕ یا درود و سلام مان تہٕ یا نمازٕے مان تہٕ، مگر قبر کتہِ چھِ؟ زٔمیٖنَس تَل کِنہٕ زٔمیٖنَس پٮ۪ٹھ؟ مےٚ چھُ اَکہِ اَکہِ پوینٹہِ منٛز، مطلب، اَکھ معنی کَڑُن، اَمہِ منٛز فلسفہٕ کَڑُن۔ چلو، اگر نہٕ کانٛہہ درود سلام مانہِ کینٛہہ، دوٚپمَکھ صلات معنی گٔے نمازٕے۔ چلو، نمازٕے مانو، کَتہِ چھُ پَران؟ زٔمیٖنَس تَل۔ نبی صٲب کَپٲرۍ پَکان؟ پیٚٹھۍ۔ گوٚو، ییٚلہِ نبی صٲب پَکان، تشریٖف چھُ نِوان زٔمیٖنہِ پیٚٹھۍ، کیٛازِ بُراقَس پٮ۪ٹھ چھُ سوار، زٔمیٖنہِ پیٚٹھۍ، قبر کَتہِ چھِ؟ گوٚو، نبی صٲب چھُ زٔمیٖن پیٚٹھۍ پَکان، نبی صٲبَس چھُ زٔمیٖن پیٚٹھۍ تشریٖف نِوان نِوان فِکرِ تَران کہِ قبرِ منٛز چھُ کُس؟ پوینٹ چھا؟ پوینٹ چھا؟ یہِ پوینٹ چھُ نوٹ کَرنَس قٲبِل۔ یہِ چھُ بُخاری مُسلِمٕچ رِوایت۔ اگر کانٛہہ نمازِ تہِ مانہِ، مگر پَران کَتہِ چھُ؟ یہِ چھُ قبرِ منٛز آمُت۔ وَهُوَ رَأَيْتُ مُوسَىٰ، اَسہِ وُچھ موسیٰ۔ اَسہِ وُچھ موسیٰ فِي قَبْرِهِ، کَتہِ چھُ؟ قبرِ۔ وَهُوَ، سُہ ہسا اوس قَائِمٌ، قائم گوٚو کھڑا، سُہ ہسا اوس کھڑا، يُصَلِّي، سُہ اوس پران صلات، نمازٕے اوس پران، درود سلام، چاہے جو بھی ہو، قبرِ منٛز۔ گوٚو، منٛز کۭژاہ فٲصلہٕ چھُ؟ 2.5 گز، 2 گز ؤنۍتن کانٛہہ، 2.5 گز ؤنۍتن کانٛہہ، ییٖژاہ ہن فرق چھَس۔ گوٚو، نبی صٲبَس چھُ تگان یہِ زانُن، زٔمیٖنَس پٮ۪ٹھ روٗزِتھ، زٔمیٖنَس تَل کُس چھُ پَران نٮ۪ماز، کُس کیٛاہ چھُ کَران۔ وۄنۍ کوٚت گٔے تِم لُکھ، یِم دَپان، لَبہِ پَتھ کُن کیٛاہ گژھِ، تہِ چھَنہٕ نبیَس پَتہٕے۔ تُہۍ چھِو کَتھ فِکرِ تَران؟ ہے، تِمَن تام اوسا بٲتل وۄنۍ؟ نبی رحمتن فرماوان معراج چہِ رٲژ منٛز، قبرِ منٛز چھُ موسیٰ علیہ السلام، زٔمیٖنَس پٮ۪ٹھ چھُ محمد، قبرِ منٛز چھُ پَران سُہ نٮ۪ماز کُس؟ موسیٰ۔ نبی صٲب چھُ ہیٚرِ کِنۍ فرماوان، اَسہِ ہسا وُچھ موسیٰ علیہ السلام قبرِ منٛز، سُہ اوس پَران نٮ۪ماز۔ گوٚو یہِ تِہُنٛد اکھ بٲطِل دعویٰ تِمن لوٗکن ہُنٛد، یِمو یہِ دعویٰ کوٚرمُت چھُ۔ گٔے اکھ کتھ۔ دوٚیِم کتھ، تَمہِ ساتہٕ ٲسۍ نبی صٲب کتہِ؟ زٔمیٖن ہیوٚر، زٔمیٖنَس پٮ۪ٹھ۔ موسیٰ علیہ السلام کتہِ اوس؟ زٔمیٖنَس تَل قبرِ شریٖفَس منٛز۔ چھُنہ سیوٚدُے کتھا؟ تَمہِ ساتہٕ پیوٚو نبی صٲبَس زانُن، زٔمیٖنَس پٮ۪ٹھ روٗزِتھ، زٔمیٖنَس تَل کیٛاہ چھُ گژھان، زٔمیٖنَس تَل کیٛاہ چھُ گژھان۔ اَکھ وحی آس وۄنۍ، وۄنۍ ووٚنُن نہٕ قبرَس کیٛاہ، ووٚنُن زٔمیٖنَس تَل۔ سُہ تہِ گوٚو تی، زٔمیٖنَس تَل کیٛاہ چھُ۔ آز چھُ نبی صٲب تشریٖف تھٲومٕتۍ کَتہِ؟ قبرِ شریٖفَس منٛز، زٔمیٖنَس تَل۔ أسۍ کَتہِ چھِ؟ ییٚلہِ تَمہِ ساتہٕ توٚگُن زانُن، زٔمیٖنَس پٮ۪ٹھ روٗزِتھ، زٔمیٖنَس تَل کیٛاہ چھُ گژھان۔ آز چھُ نبی صٲب زٔمیٖنَس تَل تشریٖف تھٲوِتھ۔ اور زٔمیٖن ہیوٚر کیٛاہ چھُ گژھان، یہِ کیٛازِ تَگہِ نہٕ زانُن نبی صٲبَس؟ پوینٹ چھا؟ پوینٹ چھُنا؟ پٔکۍ تِمن برونٛہہ پہمتھ۔ فرماوان، ییٚلہِ وۄنۍ بیٚیِس جایہِ وٲتۍ، اَتٮ۪ن فرموو جبریٖلن، ییٚتٮ۪ن پَر حظ نٮ۪ماز۔ اَکھ مقام آو، اَتٮ۪ن اَکھ جاے آیہِ، اَتٮ۪ن ووٚن جبریٖلن، ژٕ وَس حظ بُراق پٮ۪ٹھ بۄن، ییٚتٮ۪ن پَر حظ نٮ۪ماز۔ فرماو، اَسہِ پٔر نٮ۪مازِ زٕ رکٲژ۔ اَمہِ پَتہٕ پٔکۍ بیٚیہِ پہمتھ، اَتٮ۪ن ووٚنُکھ بیٚیہِ، ییٚتٮ۪ن ؤنِو حظ تشریٖف، ییٚتٮ۪ن پٔرِو حظ بیٚیہِ نٮ۪مازِ زٕ رکٲژ۔ جبریٖل، نبی صٲب چھُنہٕ یورٕ واپس جواب دِوان، نہ کیٛازِ چھِ پَرٕنۍ، یہِ کۄس خصوٗصیت چھِ؟ نبی صٲب چھُ وۄتھان تہٕ اَتٮ۪ن نٮ۪مازِ زٕ رکٲژ۔ یہِ چھَنہٕ نہ فرض، نہ چھُ وٲجِب، نہ چھُ کینٛہہ، یِم چھِ نبی صٲب پَران نٮ۪مازِ زٕ زٕ رکٲژ دۄن جایَن۔ ییٚلہِ اَمہِ برونٛہہ کُن پٔکۍ، جبریٖل چھُ عرض کران، میانہِ محبوب، تۄہہِ چھُو حظ معلوٗم، تۄہہِ کیٛازِ پٔرِو اَتٮ۪ن نٮ۪ماز یِمَن دۄن جایَن؟ مےٚ کیٛازِ ووٚن تۄہہِ نٮ۪ماز پٔرِو؟ دوٚپُس، نہ وَن۔ نبی صٲبَس چھُ معلوٗم، دراصل چھُ جبریٖل اَمہِ موٗجوٗب وَنان، یہِ وضاحت کَمَن تام واتہِ؟ اَسہِ تام۔ اگر نہٕ جبریٖل سوال کرِ ہا، نبی صٲب یورٕ وَنہِ ہا، نہ ژٕ وَن، یہِ روزِ ہا نہٕ راز راز چے جایہِ، راز ما گژھِ ہا فاش کِہیٖنۍ۔ تَوَے چھُ جبریٖل عرض کران۔ اگر نبی صٲبَس پَتہٕے آسہِ ہا، تیٚلہِ وَنہِ نا گۄڈَے، جبریٖل، ییٚتٮ۪ن کۄس جاے چھِ، بہٕ کیٛازِ پَرٕ نٮ۪ماز ییٚتٮ۪ن؟ نبی صٲبَس چھُ معلوٗم، مگر وۄنۍ چھِ اَتھ وضاحت کرنٕچ ضروٗرت۔ تَوَے چھُ جبریٖل عرض کران، میانہِ محبوب، تۄہہِ چھُو معلوٗم تۄہہِ کیٛازِ پٔرِو فلٲنۍ جایہِ زٕ رکٲژ تہٕ فلٲنۍ جایہِ زٕ رکٲژ؟ فرموس، کیٛازِ؟ دوٚپمَس، اکھ حظ ٲس سۄ جاے یَتھ وَنان چھِ طورِ سینا، ییٚتٮ۪ن موسیٰ علیہ السلامَن کلام کوٚر کٔمِس سۭتۍ؟ أسۍ حظ وٲتۍ طورس نِش، کوہِ طورس پٮ۪ٹھ۔ پکان پکان وٲتۍ أسۍ توٚتَن۔ اَتٮ۪ن ووٚنمو تَوَے اَتٮ۪ن پٔرِو نٮ۪ماز، کیٛازِ اَتٮ۪ن چھِ موسیٰ علیہ